السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، سٲنۍ اکھ بیٚنہِ یۄس زن پوٗرٕ کشمیٖرس منٛز واریاہ زیادٕ فیمس ٲس، ریشی سکیٖنہ، تُہۍ تہِ ٲسوٕ سۄ سٲری زانان۔ راتھ کوٚر تٔمۍ سوشل میٖڈیاہس پٮ۪ٹھ اکھ اناؤنسمنٹ، ییٚمہِ سۭتۍ زن سٲری کٲشِرۍ حٲران گٔے۔ تمام کٲشِرۍ چھِ وٕنکیٚس أمِس بیٚنہِ ہٕنٛدِ خٲطرٕ واریاہ زیادٕ خۄش تہٕ مُبارک چھِ أمِس بیٚنہِ کران۔ دوستو، یتھ ویڈیوس منٛز چھِ مےٚ بیٚیہِ تہِ کینٛہہ خاص کتھ أمِس بیٚنہِ ریلیٹڈ تۄہہِ سۭتۍ کرٕنۍ۔ یہِ ویڈیو چھُ پوٗرٕ کشمیٖر کٮ۪ن لُکن تہٕ کشمیٖر چٮ۪ن سارنٕے بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ میٲنۍ چینل چھِو کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، یِتھ کٔنۍ تۄہہِ سارنٕے چھو پتہ کہِ أمِس سانہِ بیٚنہِ ہُنٛد پاسٹ کیُتھ اوس تہٕ اتھ پاسٹس کُن نظر تھٲیِتھ ما آسان بیٚیہِ تہِ کینٛہہ بیٚنہِ سانہِ سوشل میٖڈیاہس پٮ۪ٹھ آمژٕ یہِ وٕچھِتھ کہِ ییٚلہِ نہٕ أمِس بیٚنہِ ہٕنٛدِ خٲطرٕ یہِ غلط چھُ تہٕ سانہِ خٲطرٕ کتہِ چھُ یہِ غلط۔ وٕنکیٚس چھُس بہٕ یژھان تِمن بیٚنٮ۪ن اکھ پیغام دیُن کہِ یِم زن أمِس بیٚنہِ ہُنٛد پاسٹ وٕچھِتھ سوشل میٖڈیاہس پٮ۪ٹھ آیہِ کہِ أمِس بیٚنہِ باسیو میون پاسٹ چھُ غلط، أمۍ ژھُن سُہ پاسٹ ترٛٲوِتھ، أمۍ کٔر اصلی وتھ اختیار۔ تُہۍ تہِ کٔرِو وۄنۍ واپس أتھۍ وتہِ پٮ۪ٹھ یِنٕچ کوٗشش، یتھ پٮ۪ٹھ یہِ سٲنۍ بیٚنہِ آیہِ وۄنۍ۔ دوستو، یِتھ کٔنۍ أمِس کوٚر خۄدا صٲبن رُت ہدایت أمِس بیٚنہِ، اسہِ سارنٕے تہِ کٔرِنۍ یِتھے کٔنۍ اصلُک ہدایت۔ دوستو، فی الحال اوس سون یہِ ویڈیو یوٚتُے تام۔ تُہنٛز کیٛاہ راے چھِ یتھ ویڈیوس مُتعلق تہٕ أمِس بیٚنہِ مُتعلق؟ سُہ ؤنۍزیو تُہۍ اَسہِ کومنٹن منٛز ضروٗر۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ میٲنۍ چینل چھِو کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب تہٕ سۭتی کٔرزیو بیل آیکن پریس تہٕ ویڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ۔ أسۍ نٔیِس أکِس ویڈیوس منٛز، توٚتَن تام چھِ تۄہہِ سارنٕے خۄدا حافظ۔